ہوکس بوکس پیش کرتا ہے۔ یتھارسیلس وُچھِو۔ سٹار مون ییتنس توہہِ یژھان چھِو۔ یہ چھُ صرف یہ زِ أس ہیکو نہ یہ جین وچھن۔ ہیلو دوستو، مےٚ چھےٚ پتہ لۄکٹہِ کیٹی ہندی پٹھی توہہِ تہہِ گژھہِ زونہِ ہندین سپر پاورن ہندی راز زاننہ خٲطرٕ تجسس منٛز آسُن۔ بس آج کے قسط منٛز کچھ چاند سُنٛد مختلف مرحلن بارے زانن چھُ۔ وۄنۍ چھِ وچھن انہند پچھے وجوہات پٮ۪ٹھ چھِ روشنی پران۔ ییٚلہِ تہِ توہہِ راتس آسمانس وُچھِو، توہہِ وُچھِو چمکدار زوٗن زمینہِ پننہِ گاشہِ سۭتۍ روشن کران۔ نہ صرف یہ، بلکہ زوٗن تہِ چھُ جادوئی طاقتہٕ تھاوان باسان۔ یہ چھُ شکل تبدیل کران باسان تہٕ ہیکہِ پننہِ مرضی سۭتۍ غٲب تہٕ دوبارٕ ظٲہر گژھِتھ۔ مگر حقیقت چھِ یہ زِ کُنہِ جادوئی چالہِ ہند پٲٹھۍ یہ چھُ اکھ دھوکہ۔ آ، میٲنۍ عزیز دوستو، توہہِ ہیکِو یہ زانِتھ حٲران گژھِتھ زِ زوٗن چھُنہٕ پانہٕ گاش خارج کران۔ چاندنی یُس أس وچھان چھِ، سُہ چھُ دراصل آفتاب کِس گاشس منٛز، یُس زوٗنہِ کِس سطحس پٮ۪ٹھ چھُ ظٲہر گژھان۔ آ، یہ چھُ زوٗنہِ کہِ تبدیلین خٲطرٕ تہِ ذمہ دار۔ نہٕ زوٗنہِ پٮ۪ٹھٕ پوٗرٕ زوٗنہِ تام تہٕ پتہٕ بیٚیہِ واپس، اتھ عملہِ ذٔریعہٕ یتھ أس یہ زوٗنہِ ہند چکر یا زوٗنہِ ہند مرحلہٕ ونان چھِ۔ مگر اہم سوال چھُ یہ، یہ کِتھ کٔنۍ چھُ گژھان؟ اصل نظر تُلِو۔ یتھ کٔنۍ زن أسۍ زانان چھِ، زوٗن چھُ زمینس أکِس مقررہ مدارس منٛز چکر لگاوان تہٕ اتھ چھُنہٕ پنٕنۍ روشنی آسان۔ لہذا ییٚلہِ زوٗن براہ راست زمین تہٕ آفتابس درمیان واقع چھُ آسان، تیٚلہِ چھُنہٕ یہ تقریباً راتس آسمانس منٛز نظر یِوان۔ تِکیازِ زمینس کُن یُس طرف چھُ، تتھ چھُنہٕ کانٛہہ تاپھ میلان۔ زوٗنہِ ہُنٛد یہ مرحلہٕ یُس نہٕ بوزنہٕ چھُ یِوان، تتھ چھُ نوٚو زوٗن ونان۔ چونکہ زوٗن چھُ گردش کران تہٕ تھوڑا برونٛہہ چھُ پکان، یہ چھُ مومنگ کِس مرحلس منٛز دٲخل گژھان۔ 2 یا 3 دۄہو پتہٕ چھُ آفتاب کہِ گاش امہِ کہِ سطح کِس أکِس لۄکٹِس حصس پٮ۪ٹھ پٮ۪وان۔ یہ چھُ زوٗن ہلال کہِ شکلہِ منٛز ہاوان، یتھ ویکسنگ ہلال زوٗن ریاست ونان چھِ۔ یتھ کٔنۍ زن زوٗنہِ ہند سفر جٲری چھُ، امہِ کہِ سطحس پٮ۪ٹھ چھُ آفتاب کہِ گاشُک عکاسی وارٕ وارٕ بڑان۔ نہٕ زوٗنہِ پتہٕ تقریباً اکھ ہفتہٕ پتہٕ، ییٚلہِ آفتاب زوٗنہِ سۭتۍ 99 ڈگری زاویہ پٮ۪ٹھ چھُ آسان، تیٚلہِ ہیکو أسۍ امیُک نصف روشن حصہٕ وچھِتھ۔ اتھ مرحلس چھِ گۄڈنِچ سہ ماہی ونان۔ پتہٕ گۄڈنِکہِ سہ ماہی پتہٕ 2 یا 3 دۄہ پتہٕ زوٗن چھُ نصف کھۄتہٕ زیادٕ بٔرِتھ آسان تہٕ چھُ روشن گژھان۔ اتھ مرحلس چھِ ویکسنگ گبس ونان۔ نوٚو زوٗنہِ پتہٕ تقریباً 2 ہفتہٕ پتہٕ زوٗن چھُ تتھ جایہِ پٮ۪ٹھ واتان، ییٚتہِ یہ آفتابس براہ راست مخالف چھُ، یتھ درمیان زمین چھِ۔ زمینس کُن چھُ زوٗنہِ ہند پوٗرٕ حصہٕ آفتاب کہِ روشنی حٲصل کران۔ یہ چھُ سُہ وقت ییٚلہِ أسۍ پوٗرٕ زوٗن وُچھان چھِ۔ مگر یہ چھُنہٕ ییٚتہِ ختم گژھان، میٲنۍ دوستو۔ ببلیوناے چھُ ختم گژھنُک مرحلہٕ شروع گژھان، ییٚتہِ زوٗن پوٗرٕ زوٗنہِ پٮ۪ٹھٕ پوشیدہ نہٕ زوٗنہِ کُن واپس سفر شروع چھُ کران، کیازکہ امِچ سطح چھِ روشنی ختم گژھان تہٕ یہ چھُ ختم گژھنہٕ کہِ حالتس منٛز دٲخل گژھان۔ امہِ پتہٕ چھُ آخری ترین مرحلن ہند مرحلہٕ یِوان، یتھ دوران زوٗن چھُ دوبارٕ نصف روشن آسان، مگر نظر یِنہٕ وول روشن حصہٕ چھُ کم گژھان۔ اُمہ پتہ زوُن چھُ ختم گژھن وول ہلال کِس مرحلس منٛز دٲخل گژھان، یتھ دوران زوُن ہلکہٕ ہلال منٛز کم گژھان چھُ، یُس نصفہ کھوتہٕ کم چھُ آسان۔ تہٕ ٲخرس منٛز چھُ زوُن تقریباً 29 دۄہن منٛز پنُن سفر مکمل کران، تہٕ زمین تہٕ آفتابس درمیان چھُ نِہہ زونہِ ہٕنٛدِس مرحلس منٛز واپس یِوان، یُس زونہِ ہُنٛد چکر مکمل گژھنٕچ علامت چھِ، صرف دوبارہ شروع کرنہٕ خٲطرٕ۔ توہہِ چھا پے، ییٚلہِ زوُن بوٚڑ گژھان چھُ باسان تہٕ اُتھ چھِ ویکسنگ ونان، تہٕ ییٚلہِ یہِ لۄکُٹ گژھان چھُ باسان چھُ، اُتھ چھِ ویننگ ونان۔